کٲنٛسہِ تنگ دستس خٲطرٕ آسٲنی پٲدٕ کرِ، یُس انسان دُنیاہس منٛز کٲنٛسہِ تنگ دستس خٲطرٕ نرمی ہُنٛد معاملہٕ کرِ، پروردگار عالمین چھُ دُنیاہس منٛز أمۍ سٕنٛدٮ۪ن کامٮ۪ن منٛز آسٲنی پٲدٕ کران۔ رۄب چھُ دُنہِکِس کاروبارس منٛز أمۍ سٕنٛدِ خٲطرٕ آسٲنی پٲدٕ کران۔ دُنہِکٮ۪ن کامٮ۪ن منٛز چھُ پروردگار عالمین أمۍ سٕنٛدِ خٲطرٕ نرمی ہُنٛد معاملہٕ پٲدٕ کران۔ اور صرف دُنیاہس منٛز نہٕ کِہیٖنۍ، یسر اللہ علیہ فی الدنیا والآخرہ، بلکہِ أمِس سۭتۍ آسہِ اَمیُک معاملہٕ یہِ، یُس دُنیاہس منٛز کٲنٛسہِ سۭتۍ آسٲنی ہُنٛد معاملہٕ، تنگ دستس سۭتۍ نرمی ہُنٛد معاملہٕ، رۄب کرِ أمِس انسانس ٲخرتس منٛز أمِس سۭتۍ آسٲنی ہُنٛد معاملہٕ۔ ٲخرتس منٛز آسہِ أمِس سۭتۍ شفقتُک معاملہٕ، رحم کرنُک معاملہٕ آسہِ خدایَن تھوٚومُت أمِس سۭتۍ ٲخرتس منٛز، یُس دُنیاہس منٛز کٲنٛسہِ سۭتۍ نرمی کرِ۔ مثلاً، اگر دُنیاہس منٛز کانٛہہ انسان چھُ، أمۍ چھُ کٲنٛسہِ قرض ہیوٚتمُت، یہِ چھُ کٲنٛسہِ ہُنٛد قرض دار، أمِس اوس کورِ خانٛدر کرُن، تیوٗت طاقت اوس نہٕ کینٛہہ، لیکن وۄنۍ گوٚو خۄجہِ صٲبس نِش، خۄجس ہیوٚتُن قرض۔ أمِس اوس پنُن لڑکہٕ نکھٕ والُن، طاقت اوسُس نہٕ کِہیٖنۍ۔ دوٚپُن، خۄجسٕے نِش نیرِ میون حاجت۔ خۄجس گوٚو گرٕ، مےٚ حظ چھُ تانۍ حاجت ضروٗرت، اگر ژٕ دِہاکھ، یہِ گٔیے چٲنۍ بٔڑ مہربٲنی۔ بہرحال، انسان پننہِ ضروٗرتہٕ خٲطرٕ کٲنٛسہِ قرض ہیٚیہِ، لیکن پتہٕ آسہِ أمۍ انسانن یہِ تہِ وعدٕ کوٚرمُت کہِ بہٕ ہسا لوٹاو فلٲنی رٮ۪تس منٛز دِمے بہٕ ژےٚ قرض پنُن واپس، یا فلٲنی دۄہس پٮ۪ٹھ دِمے بہٕ ژےٚ یہِ قرض کرے واپس، یا فلٲنی وقتس پٮ۪ٹھ، فلٲنی رٮ۪تس منٛز، یا فلٲنی وارِ، کُس وار، یا فلٲنی ہفتس منٛز دِمے بہٕ ژےٚ یہِ قرض نکھٕ اور قرض والے بہٕ نکھٕ۔ لیکن سُہ دۄہ تہِ آو، سُہ قرض، سُہ وقت تہِ آو، سُہ ٹایم تہِ آو، أمۍ اوس وعدٕ کوٚرمُت قرض نِباونُک، قرض نکھٕ والنُک، لیکن أزۍ پھِرِ چھُ أمِس بیٚیہِ تنگ دستی۔ یہِ چھُ لاچار، أمِس چھُنہٕ طاقتٕے یہِ والہِ ہے قرض نکھٕ، أمِس چھُنہٕ یوٗت طاقتٕے کہِ یہِ والہِ ہے أمۍ سُنٛد قرض ٹایمس پٮ۪ٹھ نکھٕ، یہِ والہِ ہے أمِس پنُن قرض نکھٕ، یہِ دِیہِ ہے أمِس قرض، یہِ والہِ ہے پنُن قرض نکھٕ، أمِس چھُنہٕ یوٗت طاقتٕے۔ یہِ اوس یژھان بہٕ والہٕ ہا نکھٕ، لیکن أمِس چھُ بیٚیہِ سُے تنگ دستی۔ تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، یہِ قرض دار اگر حق تھاوان تہِ چھُ، اگر یہِ ییٚمہِ چیٖزُک مجاز تہِ چھُ، یہِ ہیٚکہِ پننِس أمِس قرض نِنہٕ وٲلِس مُطالبہٕ کٔرِتھ تہِ۔ یہِ ہیٚکہِ أمِس ؤنِتھ تہِ، بایا، وَلہٕ سا، قرض ہے دِژےٚ مےٚ، ژےٚ فلٲنی دۄہ ڈیٹ اوسُے تھوٚومُت، وَلہٕ نِباو وۄنۍ یہِ قرض واپس۔ لیکن محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، اگر یہِ أمِس سۭتۍ نرمی ہُنٛد معاملہٕ کرِ، أمۍ سٕنٛز تنگ دستی وٕچھِ اور أمِس کینٛژھن دۄہن ہٕنٛز بیٚیہِ مہلت دِیہِ، دَپٮ۪س، بایا، ژٕ ہا چھُکھ میون مُسلمان، ژٕ مےٚ ہمساے چھُکھ، کانٛہہ پرواے نہ چھُنہٕ، وَلا ژےٚ چھی آز تنگ دستی، ژےٚ نہ گٔے نہٕ انتظام پونٛسن ہُنٛد کِہیٖنۍ، وۄنۍ کَمیُک مورنُکھ ژٕ؟ وَلا دُنیاہَس منٛز چھا یِہوٚے دولت ییٚتِس؟ کینٛہہ نہ چھُنہٕ پرواے، وَلا اگر بیٚیہِ دۄیہِ ریٚتۍ بننَے، دۄیہِ ریٚتۍ ہا وٲلۍ زِ نکھٕ۔ یتھ قرآنِ کریم یِمو الفاظو سۭتۍ تہِ چھُ بیان کران، "وَإِن كَانَ ذُو عُسْرَةٍ فَنَظِرَةٌ إِلَىٰ مَيْسَرَةٍ"، کہِ اگر چون قرض دار مُسلمان بوے تنگ دست آسہِ، لاچار آسہِ، بے بس آسہِ، أمِس آسہِ نہٕ طاقت ٹایمس پٮ۪ٹھ نکھٕ والنس کینٛہہ، أمِس آسہِ نہٕ استطاعت ٹایمس پٮ۪ٹھ دِنس کِہیٖنۍ، أمِس سۭتۍ آس ذرا نرمی ہُنٛد معاملہٕ کران، أمِس سۭتۍ آس ذرا شفقتُک معاملہٕ کران، أمِس آس بیٚیہِ کینٛژھن دۄہن ہٕنٛز مہلت دِوان۔ اور انسٲنیت چھِ ژےٚ یِہوٚے ہیٚچھناوان، مُسلمٲنیت چھِ ژےٚ یِہوٚے ہیٚچھناوان کہِ پننِس أمِس قرض دارس گژھِ وقتاً فوقتاً مہلت دِنۍ۔ مگر واقعیتاً مُسلمانو، واقعیتاً گژھِ تنگ دست آسُن۔ أزِکۍ پٲٹھۍ نہٕ کِہیٖنۍ۔ اور ییٚلہِ یَتھ رِوایتہِ پٮ۪ٹھ تہِ چھُ نظر ترٛاوان، اور اَمہِ رِوایتہِ مُطٲبِق تہِ چھُ أزِکۍ مُسلمان اُلٹہٕ پکان۔ قرض چھُ نِوان مُسلمان، قرض چھُ تُلان، لیکن ییٚلہِ واپس ٹایم دِنُک چھُ آسان، اور یہِ چھُ طاقت تہِ تھاوان نکھٕ والنس، أمِس چھُ آسان، پونٛسہٕ چھُ آسان تہِ، یہِ ہیٚکہِ پنُن قرض نکھٕ وٲلِتھ، لیکن پتہٕ ٹال مٹول کران، پتہٕ چھُ أمِس أکۍ کالہٕ صٲبس کران۔ لہذا أکِس مُسلمانس پزن نہٕ یِم حرکت کرٕنۍ۔ ہاں، لیکن یہِ رِوایت چھِ ٹٲٹھۍ پیغمبر علیہ الصلوۃ والسلامو تٔمِس مُتعلق بیان کٔرمٕژ، یُس واقعیتاً تنگ دست آسہِ، لاچار آسہِ، بے بس آسہِ، أمِس سۭتۍ نرمی ہُنٛد معاملہٕ کرُن، یہِ چھُ ییٖژ بٔڑ بار اجر و ثوابٕچ عمل کہِ پروردگار عالمین چھُ دُنیاہس منٛز أمۍ سٕنٛدِ خٲطرٕ آسٲنی پٲدٕ کران، دُنہِچن کامٮ۪ن منٛز آسٲنی پٲدٕ کران اور ٲخرتس منٛز کرِ خداے أمِس سۭتۍ آسٲنی ہُنٛد معاملہٕ۔ بلکہ من كان في حاجة أخيه كان الله في حاجته۔ محمد عربی صلی اللہ علیہ وسلم فرمو، یُس مسلمان پننِس مسلمان بٲے سٕنٛدۍ حاجت پوٗرٕ روزِ کران، ییٖتِس ٹایمس أمۍ سٕنٛز ضروٗریات پوٗرٕ روزِ کران، ییٖتِس ٹایمس یہِ أمِس پننِس قرضس خٲطرٕ مہلت دی، من كان في حاجة أخيه كان الله في حاجته، رۄب چھُ توٚتانۍ أمۍ سٕنٛدۍ حاجت پانے پوٗرٕ کران۔ رۄب چھُ توٚتانۍ أمۍ سٕنٛز ضروٗریات پانے پوٗرٕ کران۔ یِم أمِس ضروٗریات چھِ آسان، یِم حاجات چھِ آسان، خداے چھُ أمۍ سٕنٛز ضروٗریات پانے پوٗرٕ کران۔